ٹاٹھیو بچو، آز چھُ اَسہِ خوٗن تہٕ خوٗنٕچ کٔمی ہُنٛد ترٛیٚیِم حصہٕ پَرُن، یَتھ منٛز اَسہِ یہِ گرٛیمر چھُ۔ یَتھ چھِ ہاوان ڈیش ڈیش یَتھ۔ ڈَکھِ کرٛاوتیو سۭتۍ بَرو خٲلی جایہِ۔ اَسہِ، ییٚتٮ۪تھ چھِ خٲلی جاے۔ ییٚتٮ۪تھ چھُ اَسہِ، ییٚتٮ۪تھ چھُ خٲلی جاے، پوٚز وَنُن۔ اَتھ خٲلی جایہِ منٛز یی اَسہِ پَزِ پوٚز وَنُن۔ بیٛاکھ چھُ ژٕ، ییٚتہِ چھِ خٲلی جاے، یہِ کٲم کٔرِتھ۔ ژٕ ہٮ۪کَکھ یہِ کٲم کٔرِتھ۔ تٔمۍ، ییٚتہِ چھِ خٲلی جاے، مےٚ ووٚنمُت۔ تٔمۍ اوس مےٚ ووٚنمُت۔ تٔمۍ، پَتہٕ چھِ خٲلی جاے، ٲس۔ تِم ٲسۍ ژوٗرِ روٗزِتھ۔ بہٕ، ییٚتہِ چھِ خٲلی جاے، چھُس نہٕ وارٕ۔ ژٕ، ڈیش، ییٚتہِ خٲلی جاے، چھُکھ واریاہ رُت۔ پَتہٕ چھُ سوال، یِمَن لفظن وٲتِو اَڈٕ۔ گۄڈٕ، گۄڈٕ لوٚگ تہٕ بنٲوِو نٔوۍ لفظ۔ کۄل، کُل، ژوٚٹ، گُر، پھوٚپھ، پھوٚٹ، مور، موٚر، اوم، دوٚر۔ کُل، اَتھ کیٛاہ رَلاوو أسۍ گۄڈٕ، یُتھ یہِ بیٛاکھ لفظ بَنہِ؟ اَڈٕ کُل۔ ژوٚٹ، اَتھ کیٛاہ رَلاوو أسۍ گۄڈٕ، یُتھ یہِ اَتھ معنی دار لفظ بَنہِ؟ اَڈٕ ژوٚٹ۔ پھوٚپھ، اَڈٕ پھوٚپھ۔ پھوٚٹ، اَڈٕ پھوٚٹ۔ مور، مورس کیٛاہ رَلاوو أسۍ گۄڈٕ؟ یہِ بَنہِ معنی دار لفظ، اَڈٕ مور۔ اوم، اَڈٕ اوم۔ دوٚر، اَڈٕ دوٚر۔